زیادَے ہیٖر چانہٕ۔ اس کو سامنے نہیں آنا۔ پنُن پان گوٚو پھٔرِتھ پانس۔ کتھنٕے منٛز کتھا، کتھا چھم نیران۔ کتھنٕے منٛز کتھا، کتھا چھم نیران۔ کتھنٕے منٛز کتھا، کتھا چھم نیران۔ کَرُن کُرتہٕ چَندَس منٛز۔ ڈاکٹر صٲب چھُ ہارٹَس پٮ۪وان۔ مےٚ کَریو بٹ صٲبَس فون ویٖڈیو کال، تٔمۍ تُلُن سُہ تہِ کِہیٖنۍ۔ پَتہٕ کَریومَس فون، تٔمۍ تُلُن سُہ تہِ کِہیٖنۍ۔ پَتہٕ کوٚر تٔمۍ تورٕ، بہٕ اوسُس تَمہِ وِزِ واشروٗم، مےٚ بوٗزُے نہٕ۔ پَتہٕ کیٛاہ دیُت تٔمۍ؟ اَسہِ کوٚر نہٕ تٔمِس سۭتۍ فون۔ تٔمۍ کوٚر، تٔمِس کوٚر دۄیہِ لَٹہِ۔ تَمہِ ساتہٕ نیٖرِو تُہۍ، تَمہِ ساتہٕ تہِ گٔژھِو۔ وۄنۍ ما وَنی سُہ؟ یور ییٚلہِ وۄنۍ ما وَنی سُہ، رمیش کیٛازِ اوس فون کَران؟ دٔپِس تٔمِس اوس ویٖڈیو کال ٹرٛاے کَرُن۔ ٹھیٖک چھُ۔ ییٚتہِ اگر آدمی زَن تہِ خٲلی آسان، تَتہِ کَتہِ ٲسۍ سارنٕے پَنٕنۍ پوٗرٕ کٔرِتھ؟ وۄنۍ گوٚژھ گۄڈٕنیُک ساس پَرنہٕ پٮ۪ٹھ أسۍ کَران کوٗشِش سُہ پوٗرٕ کَرنَس۔ وۄنۍ آیہِ بیٛاکھ پَرنَس ییٖژاہ پیش وارنَس۔ اگر بھگوان یورٕ یی تہِ بوزِ سون، أسۍ یَتھ ستسنٛگ پوشوارِ منٛز تھاوِ، تیٚلہِ کیٛاہ کٔمی روزِ اَسہِ؟ پننہِ پھرِ منٛز تھاوِ، کیٛازِ ستسنٛگ یُس پوشہٕ وٲر چھِ، یہِ چھِ بھگوان سٕنٛدِ دام، یہِ چھِ بھگوان سٕنٛدِ پھرِ منٛز أسۍ بیٚہان۔ یتھا پوشہِ وارِ منٛز۔ پژھ چھَنہٕ چٲنۍ رٔٹ مےٚ دامانَس۔ چھُنہٕ تار سازس گوہر ساری، گوہر ساری۔ چھُنہٕ تار سازس وٕچھِو کۭتیٛاہ سنت مہاپُرُش، یِمو زن واریاہ کِتاب بنایمٕژ۔ سانٮ۪ن گرن منٛز تِمن کِتابن بیگ کھوٚتمُت، مگر تیوٗت چھُنہٕ سمجھ اَسہِ کِہیٖنۍ آسان، أسۍ ہٮ۪کو تِم پٔرِتھ۔ یا یُس یِم نٔو پُے یِنہٕ واجیٚنۍ چھِ یا وٕنکٮ۪ن تہِ لۄکٕٹۍ شُرۍ چھِ، تِمن ییٚلہِ کٲشُر پوٚرمُت، تِم کیٛاہ کَرن یِمن کِتابن؟ مگر وۄنۍ چھُ ماڈرن زمانہٕ آز۔ آز اگر کینٛہہ تہِ آسہِ ترٛاوُن، بھجن آسہِ، کینٛہہ آسہِ، سُہ گژھِ یوٗٹیوٗبَس پٮ۪ٹھ ترٛاوُن۔ اَدٕ اِنسان گاڑِ منٛز تہِ آسہِ پَکان پَکان تہِ ہیٚکہِ بوٗزِتھ۔ کٲم آسہِ کَران چوکَس منٛز، کینٛہہ تہِ کٲم آسہِ کَران تہٕ ہیٚکہِ سُہ بوٗزِتھ۔ ییٚتی جلدی منٛزٕے آسہِ واریاہ ماجہِ بیٚنہِ وَنان مےٚ، "ژٕ کر بَناو کِتاب؟" مگر گُروٗدیو باباہَس چھِنہٕ وُنہِ تہِ آگیا کِہیٖنۍ کِتاب بَناونٕچ۔ مگر تٔمۍ کٔر پریرنا، ژٕ بَناو سا یوٗٹیوٗب چینل۔ وۄنۍ چھُس بہٕ یوٗٹیوٗبَس پٮ۪ٹھ ترٛاوان یِم پَنٕنۍ بھجن، یَتھ زَن ناو چھُ تار ناگے۔ سانہِ زِندگی ہُنٛد مقصد چھُ یی، سانہِ یُس یہِ ناو چھُ، ییٚلہِ ناو چھُ اَسہِ سنسارَس منٛز، اے بھگوان، یہِ تار تہٕ اَپور اَسہِ۔ تٔمۍ کیُتھ تھوٚو یَتھ ناو تار ناگے۔ یُس تہِ کانٛہہ بھجن أسۍ وۄنۍ وَنان چھِ، سُہ چھِ أسۍ تٔتھۍ پٮ۪ٹھ ترٛاوان۔ تَمہِ سۭتۍ رازَس کیٛاہ کَرِ واری، کیٛاہ کَرِ واری۔ تَمہِ سۭتۍ رازَس کیٛاہ کَرِ واری، کیٛاہ کَرِ واری۔ وَزِ سرکارِ منٛز، وَزِ سرکارِ منٛز۔ کٔشیٖرِ بَسان۔ لگ بگ ٲس سارنٕے پَنٕنۍ زٔمیٖن تہٕ دانہِ اوس سارنٕے نیران۔ پَتہٕ ہَردٕ پٮ۪ٹھ ٲسۍ یہِ دانہِ ٲسۍ نِوان مِشیٖن پٮ۪ٹھ، ٲسۍ تَتھ کھارِ منٛز ترٛاوان۔ تَتھ اوس یہِ پٔتِم توفُر الگ گژھان تہٕ توٚملہٕ پھوٚل اوس الگ گژھان۔ مگر سُہ مِشیٖن ہیٚکہِ نہٕ سون اَگیان نۄشہِ کٔرِتھ کِہیٖنۍ۔ بے شک توٚملہٕ پھوٚلِس چھُ سُہ صاف چِٹہٕ کران، مگر یُس یہِ رام رام روٗپی کھٲر چھِ آسان، ہے بھگوان، مےٚ ترٛاو تہٕ أتھۍ رام رام کھارِ منٛز۔ تَمہِ سۭتۍ یُس اَسہِ منٛز اَگیان چھُ یا نیٚبرٕ آسہِ کینٛہہ تہِ اَپوِترتا چھِ، سُہ گژھِ سورُے نشٹ۔ رام رام کھارِ منٛز، رام رام کھارِ منٛز۔ ہر گاہ تگی ہے پانس پکوا، پانس پکوا۔ ہر گاہ تگی ہے پانس پکوا، پانس پکوا۔ ورنام سمیرے مایا سدنا، مایا سدنا۔ ورنام سمیرے مایا سدنا، مایا سدنا۔ ژَلہِ امرت دارِ منٛز، ژَلہِ امرت دارِ منٛز۔ چھِ تیٲگی پرٛاران ییٚتہِ سٲری چھِ پرٛاران۔ سُہ چھُ وَتھ کتہِ روزِ وٕنکٮ۪ن سون یِم شبد بوزِ، ییٚمہِ ساتہٕ پٔتِم وول آسہِ پانہٕ بھگوان تَس مُڑوٕنہِ کارِ منٛز۔ یُس یہِ سمسارٕچ کار چھِ، یہِ چھِ کھار کران اِنسانَس۔ کۭژاہ بٔڑ گٲڑۍ تہِ ٲسِتن، کِہیٖنۍ چھُنہٕ مِلان۔ مگر یُس یہِ مُڑوٕنۍ کار چھِ، یَتھ منٛز پانہٕ بھگوان چھُ آسان ڈرایور، تٔتھۍ کارِ منٛز گژھِ بھگوان۔ Shiva.